مگر مجلس چھو آلو کران۔ ومن يعمل سوءا أو يظلم نفسه۔ اے محمد صلی اللہ علیہ وسلم، تُہۍ ؤنِو تِمن میانٮ۪ن بندن، ومن يعمل سوءا أو يظلم نفسه۔ أسۍ سٲری چھِ اولادِ آدم، چھِنا اولادِ آدم؟ اولادِ آدمس کیٛاہ وَنہٕ؟ كل بني آدم خطاء وخير الخطائين التوابون۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، پرٛٮ۪تھ کانٛہہ اولاد سب، پرٛٮ۪تھ کانٛہہ آدم صٲبُن اولاد، پرٛٮ۪تھ کانٛہہ اولادِ آدم چھُ خطا کار، گۄناہ گار، عیب دار۔ پرٛٮ۪تھ کٲنٛسہِ چھُ گوٚمُت غلط، پرٛٮ۪تھ کٲنٛسہِ چھُ گوٚمُت دٲنِستہٕ گۄناہ، نادٲنِستہٕ گۄناہ۔ مگر وۄنۍ کرِوٕ تٔمِس یِم گۄناہ معاف پروردگار۔ یُس نٲدِم گژھِ، یُس پنُن پان جُکایہِ، یُس پنُن پان دی تائبینن اندر، توابونن اندر پیش کٔرِتھ در دربارِ حضرت اللہ۔ یُس بار بار کرِ رۄب سٕنٛدِ دربار اعتراف، ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين۔ چٲنۍ تہٕ میٲنۍ چھَنہٕ کتھٕے، اَتھ چھُ کھولٕنۍ مسلم کتاب التوبہ، مسلم کتاب التوبہ۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، أيها الناس، اے لوٗکو، اے افسرو، اے زمیندارو، اے طالب علمو، اے پٔرمٕتیو، اے ان پڑھو، اے مردو، اے مستوراتو۔ الناس، یہِ چھُ عموٗمس پٮ۪ٹھ دلالت کران، اتھ منٛز یِن سٲری۔ أيها الناس توبوا إلى الله۔ اے لوٗکو، توبہٕ کٔرِو رب العالمین سٕنٛدِ دربار۔ فإني أتوب إلى الله في اليوم۔ تُہُنٛد پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُسو رب العالمین سٕنٛدِ دربار أکِس دۄہس اندر توبہٕ کران 70 مرة، 70 لٹہِ چھُ توبہٕ کران أکِس دۄہس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔژِ لٹہِ؟ 70 لٹہِ۔ ییٚلہِ پیغمبر صلی اللہ علیہ وسلم آسن 70 لٹہِ کران، ژےٚ تہٕ مےٚ کٔژِ لٹہِ پزِ کرُن؟ اتہِ ہٮ۪کو نہٕ شُمارٕے کٔرِتھ۔ معصوم عن الخطا۔ یِمن رۄب فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، جنتُک دروازٕ یی نہٕ کھولنہٕ۔ جنتُک دروازٕ یی نہٕ کھولنہٕ توٚتتھ تام، یوٚتتھ تام نہٕ جنت کِس دروازس دستک دی، یوٚت تام نہٕ جنتُک محافظ بوزِ۔ جنت کِس دروازس چھُ دکہٕ دِنہٕ وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ انسانیت منٛز ہیٚکہِ نہٕ کٕہٕنۍ توٚتتھ تام جنتس اندر دٲخل گٔژھِتھ، یوٚت تام نہٕ گۄڈٕنیتھ قدمِ مبارک ٹھہرایہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر رسول صلی اللہ علیہ وسلم چھِ أکِس دۄہس منٛز کٔژِ لٹہِ توبہٕ کران؟ 70 لٹہِ۔ اگر گوٚبرۍ میٲنۍ کھولن، ابو داؤد، ابن ماجہ، عبداللہ ابن عمر، سٲری پٔرِو رضی اللہ عنہ۔ فرمان مجلس اندر چھِ نمائندہ حیثیت تھاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ٹائم چھُنہٕ ہٲیِتھ کینٛہہ کۭتِس کالس ٲسۍ مجلس، گھنٹہٕ ٲسا، اوٚڑ گھنٹہٕ ٲسا، 2 گھنٹہٕ ٲسا، 7 گھنٹہٕ ٲسا۔ بہٕ تہِ چھُس مجلس اندر۔ مجلس اندر چھِ کاروانِ امت محمد رسول اللہ صلی اللہ علیہ وسلم، سردارِ امت صلی اللہ علیہ وسلم۔ مجلس اندر چھُس بہٕ گنزراوان، کینلی چھُس آبزرو کران۔ مجلس یوٚتام ٲس، توٚتام چھِ 100 لٹہِ پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔژِ لٹہِ؟ پران کیٛاہ؟ رب اغفر لی وتب علی انک انت التواب الرحیم۔ بٹپوریُک، نٲلُک، آنگیُک، نبوکُک، ویٖریُک، أسۍ سٲری ہٮ۪مو ساوُن أکسٕے مجلسہِ اندر۔ رب اغفر لی وتب علی انک انت التواب الرحیم۔ اے میانہِ پالن ہار، بہٕ چھُسے چانہِ دربارٕ طلبگار۔ مےٚ کر پننِس مغفرتس اندر جاے۔ بیٚیہِ چھُسے چانہِ دربارٕ بہٕ توبہٕ کران۔ مےٚ چھُے اعتقاد انک انت التواب الرحیم۔ توبہٕ قبول کرن وول، رحم کرن وول چھُ بس ذاتِ پاکہِ حضرت اللہ۔ أکِس مجلس اندر چھِ 100 لٹہِ یِم کلمات پران رسول اللہ صلی اللہ علیہ وسلم۔ اگر بہٕ پننِس پانس سام ہٮ۪مہٕ، مےٚ چھا زندگی منٛز 100 لٹہِ یِم کلمات پٔرمٕتۍ؟ زندگی منٛز پٔرمٕتۍ چھِما؟ گۄڈٕ آسہِ نہٕ مےٚ یادٕے کوٚرمُت یہِ دُعا۔ مےٚ چھُ سورُے یاد، مگر دُعا کٔرۍ نہٕ مےٚ یاد۔ دُعا کٔرۍ ما یاد؟ مےٚ چھُ سورُے یاد، مگر پارے عم چھَم نہٕ یاد۔ مےٚ چھُ سورُے یاد، مگر 40 احادیث مبارک چھِم نہٕ یاد۔ مےٚ چھُ سورُے یاد، مگر جنازُک چھُم بمشکل اکھ دُعا یاد۔ جنازُک کُس دُعا چھُم یاد؟ اکھ دُعا بمشکل 750 ؤرین۔